اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أعوذ بالله من الشيطان الرجيم. إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حملا. قل لو كان البحر مدادا لكلمات ربي لنفد البحر قبل أن تنفد كلمات ربي ولو جئنا بمثله مددا. قل إنما أنا بشر مثلكم يوحى إلي إنما إلهكم إله واحد فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. اللهم اجعل القرآن العظيم إلى قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. اللهم ارحمنا رشدنا وأعذنا من شر أنفسنا برحمتك يا أرحم الراحمين. من آيات المنشورة الله بشك إيمان بكرك صالح كان دين خلطش جنة الفردوس قيام القط من الزمان يمتع تقص هميش رجل تنش نير المكي طيف الغير كيابا الله تعالى سنن كلمات دين خلطر سمندر آسم لكن خاطر الله تعالى سن كلمات جديد كيتم أسن خاطر كيه سمندر وقلن كلمات وقلن كيه اگر جيس سمندر السر بيت سمندر تو فرمایی من که بشستایی هوا که بسان نکن چه وحیی من سوزا تون خدا شک تون الى شک یمس قیامت الله اللہ تعالی سوید ملاقات یقین آسی بشه اللہ تعالی بچی جواب دید سم کن سمس پزم صالح عمل کر رزقان بے اللہ تعالیٰ سمس ایمان سمس پزم تیس کم شریف تھا قرآن سوری محور چھو توحید اللہ تعالیٰ سمس وحدانیت تمس ورائی یکین ساتھی چھو دنیا سمز کائنات یکین ساتھ سو روی چھو حادث یہ آو کیا اچانک یہ گرسی کی واپس اچانک روزون چھو صرف اللہ تعالیٰ سمزا تنزیو چھو عبادت کریں تنزیو چھو بندگی کریں تمسی یوچ مدد من
تہندی رضا خاطر چھ پنن سوری زندگی گزارن. یہ اسلام اصل مقصد اصل مدعا اسلام مز باقی امور عبادات معاملات اتھ بنیادس پہ پکان پتہ کہ اسلام بنیاد کھسان پانچن چیزن پہ. گڈن چیز توحید کلمہ طیبہ یہ اسلام گڈنچ بنیاد. اسلام یم ساتن تہ شروع گو یہ کت سی انبیاء ونان گڈ پہ قرآن سپد آخرس پہ اسلام ارتقا سپد آخرس پہ گو مکمل تمہ ساتن یم ساتن اللہ تعالیٰ حضرت محمد صلی اللہ علیہ وسلم حیثیت رسول مقبول تمہ سات گو یہ دین مکمل اوتامت یم تہ شریعت آئی یم تہ پیغمبر آئی تہنز اس اکی کت لا الہ الا اللہ توحید بیہ آس کی شریعت کی کام یم تمہ سات تمہ وقت کن لوکن مناسب آس تجارت متعلق کی مسائل یم تمہ سات مناسب اس اڑل شریعت اس آسان اڑین اڑین یوتام مکمل ونکس اس بروت کن اسلام یہ مکمل اسلام رب فرماون کہ یعنی پیغمبر حضرت محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سوز تمہ سات سوز اللہ تعالیٰ یہ آیت تہ کہ الیوم اکملت لکم دینکم تہند دین گو آج مکمل ون چھت مزید کان گنجائش نو دین ان نو شریعت انچ مکمل دین واتممت علیکم نعمتی یس میں نعمت تہ سوز و سکر میں مکمل اطمین اتمام کرنے و رضیت لکم الاسلام دینا تہند خاطر روزس بہ رض کہ تہند دین صرف اسلام امہ ورائے دین یہ سبق نازل کہ ومن یبتغی غیر الاسلام دینا فلن یقبل منہ اس اسلام ورائے بے کام وات رہتے بے کام پن نظام رہتے فلن یقبل منہ سو گھس تہند خاطر سی قبول کر نظام چاپوئے طرز زندگی چاپوئے اسلام اسلام ورائے مانن میں بے کہن دین مسلمان کو یہ دین قبول یہ دین قبول کرنے پتہ یہ کیا سا تمس کرن اس تت مز کرن کوتاہی تت مز کرن کمزوری یہ کمزوری دور کرنے خاطر چھو اللہ تعالیٰ بار بار اس قرآن کریم اس مز فرماؤں کہ تہ ان ایمان و کرو اعمال صالح ایمان یوت وش نکھ کی ات مز صالح عمل تکارن گو تم سارے کام کرنی یم اللہ تعالیٰ اس ووت کر صالح رز کام کر رت سی چیز یت پہ خدا رز رت سی عمل یت حضرت محمد صلی اللہ علیہ وسلم رز تو عملی ہند رزلٹ اس وچن تاز پریت کا عمل اس آسان رد عمل سنہ کام کرو ات کے نیر نتیجہ تو بن پریت کن ایکشن ری ایکشن ضروری تو بن ایکشن کرو تک نیری نی ایکشن از مقافات عمل غافل مشو یہ کی سات اے انسان کران چھ امہ کہ رزلٹ نش مہ روز غافل
سمدک میں کر یہ کہوں کہ اپنے نکال نتیجہ ہی اپنے نکال رزلٹ ہے یہ خلاف فطرت فطرت چاہے ہاون نیچر چاہے ہاون دنیا چاہے ہاون کہ اس تے اس کام کرن چھ ات لازمن رد عمل آس ات رزلٹ آس کہ بنے کا کام کرو اس ات آس رزلٹ ہے اپنے نکال نتیجہ تے بنے اگر لاسی سیتی گیندو گیندو اس لاسی سیتی تاتی نیل پانو بزرد سا لاس کسی اس بودیس از کری نظر از گیسن ات کرا حالانکہ اس گیوند از سکاوا ات نیل نگا رزرد ہے رزرد شن لازم ہم نیل تی بند رزرد والا یا اس کام کو روب چو فرماوان کی اگر تو ایمان انو ربس کرد تو کئیو من سوائی عمل یعنی عمل رزرد دونی خاطر بہتر است یمی کامی ہون نتیجی تونی خاطر بہتر آس پرات کنی کامی چھو ریزلٹ نیرن نتیجی نیرن تمکن نیت متعلق فرماوی حضرت نبی اکرم صلی اللہ علیہ وسلم انما الاعمال بالنیات فانما لکل امرئ ما نوى فمن کانت ہجرته الی اللہ ورسولہ فہجرته الی اللہ ورسولہ فمن كانت هجرته الى دنيا يصيبها امراة ينكحها فهجرته الى ما هاجر اليه او كما قال رسول الله صلى الله عليه وسلم فرمان کے عملا ہند دار مدار جنی تسبت یس تو ایک قوم کریو تاکہ تو شو نیت کیا شو کرے تو یس قوم کرن چھو اصل مقصد کیا شو کرے کیا اس کرو تو یہ قوم بلا مقصد ریسے کام قوم کرے بلا مقصد کرے سوئی قوم یہ بس بچارہ سے عقل آئے سکے اس مینٹلی آئے سکے خراب بس آئے سکے دماغ قوم کرے سوئی کرے بلا مقصد قوم یہ بس اللہ تعالیٰ دماغ آئے سکے دیتمت یستی سو قوم کرے تا اس کا مقصد چاہے نیک مقصد چھو سا چاہے بد مقصد چھو سا مگر مقصد والے کہتے قوم کیا تو یس تو عمل کران چھو اتمل وچھو تو ہے کہ اتمل کیا نیت چھو تو ہے کہا تھی عمل نماز پڑھو تو ہے نیت وچھو کیا ہے کیا ہے پڑھو نماز اسلام قبول کرو تو ہے شاک عمل کیا ہے کرو اسلام قبول اتمل کیا مقصد چھو تو ہے اسلام کیا ہے کرو تو ہے کیا ہے مومن مقصد کیا شد تو ہے کیا ہے باقی مذہب اسمان بیس مذہب اسمان یہ مذہب اس منز کیا جائے ہوتا ہے مقصد کیا جائے ہوتا ہے اگر تو یہ مقصد چونکہ ایسے ہوئی یہ مذہب اس منز امی کیم کی خدا سب کیسے رئیس سما کیسے صرف مسلمان بندو سے دی یوت رئیس چنان مشت سکم سے کیسے رئیس سما کیسے چھوڑو یہ بندو سے دی رئیس کی بشت مسلمان ہم سے دی بندی سے رئیس تیلیفونی بیاکتی مگر کام کرے بادل کیا کام آس کرے کفری چھ کام آس کرے بادل چھ بے سیڈ آئیس وانا بوشت مسلمان سوڈا ہے فضول آمان فضول کرو فضول نام اچھل کا رزلت ہے اچھل کا نتیجہ ہے یہ مساعت ہے مسلمان بنے ہو تم ساعت ہم جوتا ہے عمال سایہ تکر اگر اسلام اس مطابق ساعت ہے کون تکر دین چھوٹا ہے اختیار کرمت تو اسی دین کیا چھوٹا ہے والا تم مطابق سے عمل تکر اگر دین مطابق عمل ساعت ہے تل چھو فضول تل چھو رزلت کی من کان ہجرتو الاللہ و رسولہی یس ہجرت کرے ہجرت کرن گو کہ کان چیز تراؤ مثلا پانچو سگریٹ چاو تموک چاو امترو ہو گیا سگریٹ رو گیا امکر ہجرت امترو حجر ہے امترو سگریٹ چاو کیا ہے مشاہد مقصد کی یا چھس مقصد کہ مجھے پونس فضول ضائع گس پونس بچان خب یا چھس مقصد کہ مجھے دوست کر یا چھس مقصد کہ مجھے دوست سکھا کہنا کہ مقصد چھو تاوائی کرو یوس گناہ کر یوس بدی کر امی کی کہ میں کس خدا روز بس یوس ہجرت کر گناہ کر اور ان گرد کر
وكانس تروح عايزين تعلم قارة كيف تروح شخص قارس بوسوس قارس بيت عرامس مز باجر مز كيف تروح مقارة ما كيف جاسمان جديد مز ما كيف تقول هجرت قامون قرشن ترال يا پنی گئی رہن یو کیا ذکر میں ہجرت مشتا گولنی سوچن کی بکی ایسی گا سر اگر یہ ہجرت کر امکین کی بگوز دا کہ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم باس بوز اسلام اچھ کا تھی فہجرتو الہ ما حاجر ایلے تیل چھو اللہ تعالیٰ تمسی ہجرت قبول کر اللہ تعالیٰ چھو مانن کی آنس ہے تمسی اس مقصد ہی تاوش فرماؤن حضرت نبی اکرم صلی اللہ علیہ وسلم یس علم چھاننے نیری علم چھاننے نیری گرد راو علم چھاننے خود علم چھاننے چھو یہ تو یہ کی بگر سکنے دار رو محسوس پارنے خود تو یہ آئے میں یہ تو علم چھاننے خود یہ تو چھو علم چھاننے نہیں تو یہ علم چھاننے خود یس گرد راو علم چھاننے خود اچانک آدم اس وقت موت فقد وجب اجره على الله فرمان حضور صلى الله عليه وسلم ان موجود دي واجب خدا تعالى تبي شو لازم انا مش موجود دي وجب اجر هون اجر واجب قسم خدا تعالى انت كازي انما الاعمال بالنيات مش از نيه بعد بوت دي ما تشو بوت قصور كي يشو تقدير مس اوس وتی معلوم مس اوس وقت یوتھی آمت یا وتہ پیس تس ایمرجنسی کہ یہ ہیک نو سہ اوائڈ کرت کی امس پہ مجبور میری جائے اچانک وہ کام بیمار مس اوس بیمار سیریس مس پہ مجبور یہ ہیک نو مزید مز وائٹ کی اللہ تعالی دی اس موضوع کی گئی جگہ گئی مزید نہیں خط اذا طلب طالب علم بایسی طالب علم راوی کوئی انما الاعمال بالنیات یس کہ عمل کرا ساکیس گوڑ نہیں تھا سی اچھو گوڑنے شرائط المز نماز ہون شرق گوڑ کو چیز سو نہیں تھا سی نیت کے ساتھ اگر نیت ہی آسکر آم اچانک پہلے مطابی تھی شرط پاتھی میں کیا شرط پر ساتھ اس نماز لاغن چھے مثلا اس لاغو جمعہ نماز لکنس اچھ گیسے پتا آسن کی باسر چھو جمعہ نماز پر یہ گیسے پتا آسن اگر نماز لوجی نہیں شرط پاتا ہے یکوس نماز چی پیشن چاہ دیگر چاہ شام چاہ کھرکن چاہ یہ شرط پاتا ہے لوجی نماز اللہ اکبر پاک بیو سیاد کی اما بیوکوس نماز لوجی ہمیسے نو تک بیر پر ٹھیک ہے جمعہ شرط پاتا ہے میں کیا شرط ہے یہ شرط زیبی سے پانو فرض کی ہے پتا گیسے آسن نیت سورن پتہ گیسے آسن انسان کی بچہ شرط کرنے بکوس نماز شرط پر بس سنت سوزا پارن فرض سوزا پارن انما الاعمال بالنیات اتھے پر پرت کا چیز یہ انسان کرن چھو اتھ مزور میلن نیت مطابق فم امن کا نجرتو الہ دنیا یسی بہا اگر کان دراو گری تجارت کرنے کی غرض ہے دکانس پہ آو کہ بس ہم کان چیز مل یا مے کان چیز کنن امی خاطر دراو نماز ہی خاطر دراو نہیں کہیں امی سین ہجرت مجھ را نماز ہی ہے پاک پر نماز تھی نماز پڑھن نماز تھی آو باز تھی بھولن مگر گھر دراو دکان کی نیت تجارت کی نیت سا ہجرت ہی مجھ را ہے نماز ہی خاطر کہیں نماز ہی مجھ را نماز پڑھن نماز آئی حتی دیون چیزن آئی امی سمجھ را مگر یہ گھر دراو کمی خاطر سویت ایتی مجھ را سدراب تجارت خاطر تین جس مجھ را اوہ ایشن زیادہ خود زیادہ انسان سویت اس پٹھی مجھن کہ بکران کیا رہا ایشن نماز نہیں ہوت کی تمام تم اعمال کو اس کا رہن چھے ایشن دعوت دیون پاس سال چھ کرنے سے خانگرس پر چھ سال کرنے کیا اسی کرنے سے اچھے رشتہ داروں پرسن اشنا والوں پرسن ہمسایوں پرسن تمہیں بات دیوان کیا اسم دیوان کم سے کم پوچھا ہوں اس نیت کیا شاہ سے اگر ایسی یہ نیت چھو کہ خدا صاحب نے رضا کھا تو کیا وقت بریجدار تھی خدا صاحب نے رضا کھا تو کیا وقت بریجدار تھی ہمسائی تھی بات
خدا سب کے رضا کھاتا خدا سب کے سرز انشاءاللہ اگر یہ نیت چھس نہیں کیا بلکہ یہ چھس نیت کہ یمن دار یمن چھوٹ دیں کیا ہو واپس دس دار چھنا آسا پلو نیشتا ہوں چھو پرس بود تم چھو پر سنت پرس آسا کے مگر گومن چھو سور لہذا چھو پر سنت تمس نا تمہیں ہے ایم کیوں میون بات ہے پانس پرس نہیں مجھے پہیزے تو یا مہاز نہیں دائی تمس میل نا سواب کی تھک نہیں خاطر کری تمس میل نا سواب آتی ہے گو لب یس چیز تے اس کرو یس عمل تے اس کرو تات عمل منز اگر اس آسی اللہ تعالیٰ سن رضا مقصد چاہے سا دنیا ہیچ عمل آسی کا عمل آسی اگر اس نیتس منز تو خدا سب دن رضا آت منز اس میں سواب تھی دنیا تے دین تے دوسری چیز میرے اگر دنیا ہیچ کام ترویت اس دین اس کام کرو مگر خدا سب دن رضا چلکے دینچ کام کرن مگر خدا سب رضا خاطر نہیں کی یہ کنی مجبوری کن کر حضرت نبی اکرم صلی اللہ علیہ وسلم اکس جہادس منز اکس غزوس منز گنز رائبک کہ کتا گئی شہید مسلمان صحاب تیت منز بچک آپ شخص آئے صحابہ کرام کو حضرت جہاں رسول اللہ صلی اللہ علیہ وسلم ہی مسلمان یہ حضر شہید حضور سے فرماوان نہ یگو نہ شہید کی تکیازی ان لڑن خدا صلی اللہ علیہ وسلم رضا خاطر کیا ان لڑ پنی قوم خاطر ان تو میون قوم دراؤ لڑائی لہذا پنی اس قوم اس مدد کرنے خاطر دراؤ یہ اسلام اس مدد کرنے خاطر دراؤ نہیں کیا یگو نہ شہید حالانکہ چھو مسلمان نہیں سنے لڑن مسلمان نہیں سنے مگر شہید لو لکے تکیازی مقصد ہو سن اس اسلام کی مقصد ہو سن اس نے رضای حق کے اپرت کوری چیز اس مز گسا سن انسان اس رضای حق تیتا چناو عمال صالحہ عمال صالحہ چکتا چکانے والا یو تامت نا انسان اس عمال صالحہ آسن نیک کام آسن یو تای اکثر یہ حدیث با پران جو تای بروت کری من احب للہ یوس کانس سلطن محبت کری اللہ تعالیٰ سن رضا خود و ابغض للہ یوس کانس سلط بغض تھاوی صرف خدا سب نے رضا خود بے آسس تا پاکو ذاتی مقصد آسس نکے و اعطا للہ کانس دی کان چیز اللہ تعالیٰ سن رضا خود و منع للہ کانس کری کان چیز بند دن اللہ تعالیٰ سے رضا خاطر فقط استکمل ایمان سوچ پن ایمان مضبوط بنا مکمل بنا تو نہیں ایمان تو صحیح بنا کو انسان یہ کے ساتھ کرم چھو تمس گیسے تتمز مقصد آتا آت مقصد سے انسان تمس اللہ تعالیٰ سے یوت سے تعلق آسے تمسی پیو ناو عبداللہ بندہ خدا آج چھو رجب یتمن چھو معراج تہ اک رات ات معراج کے روز من چھو فنن رب فرماون سبحان الذی اسرا بعبده پاک منسا چھو سو رب یہ روز کیوں نیو پنن بند بعبده پنن بند عبد عبدیت چھ اچھ والا آتھ زو قسم اقبال صاحب رحمت اللہ علیہ فرمو عبد دیگر عبدہو چیزے دیگر عبد دیگر عبدہو چیزے دیگر منتظر اینست آن منتظر دیگر و دیگر منتظر عبد عبداللہ اب چھو الگ مانا عبدہ چھو بیاکھ مانا یس خدا تعالیٰ سن بندگی کری یس عبداللہ آس عبداللہ سو چھو ربس تھانڈن سو چھو ربس تلاش کرن کہ بچوں سے ہند غلام یس عبدہ چھو
یمسن ذکر سوره اسراس منش تچ آمد عبده بعبده سوچ منتظر منتظر گو کہ رب چھ تمس تلاش کر رب چھ سان بند گو یس رب سانگ بیاق چھ سہ بند یمس رب چھ تلاش کر کہ فرماون اللہ تعالی قرآن کریم اس من کہ محمد صلی اللہ علیہ وسلم ہوا یراک حین تقوم بہت سچ وچھان یم ساتن سے کھڑا گسن حین تقوم وتقلبك في الساجدين یم سات سے نماز گزارن منز سجد چھک آسن دیون تم تش سجد اسم سجد چھک سجد اسم مچتی وتقلبك في الساجدين مچتی پہ یہ فرق عبدس تو عبدس من عبد تلاش ربس کر بیاق عبد یمس رب تلاش کر یہ سوری کاز چاہے سو منتظر یا منتظر تلاش کر وول یا تمسی تلاش کر اتو چیز وجہ کہ یہ عبداللہ کت پہ بنے عبداللہ یہ بنے تیل امس اللہ تعالیٰ سعلق مضبوط گعلق مضبوط گعلق کت پہ مضبوط یہ سہل سہل سمجھ کی تعلق مضبوط تیل اس نش توحید توحید وحد اللہ فإن التوحيد رأس الطاعة الله تعالى بكيون بنيون كني تمسك متلون شريكا تكاز التوحيد يش تمام طاعة من قبل تمام عبادة من قبل شو توحيد توحيدك معنى قو كي كائنات شن مدوس كي كائنات شن مدشمن كي کائنات چھ مخلوق نہ ہیکہ مے نفع واتنوت نہ ہیکہ مے ضرر واتنوت کائنات کانہ چیز کائنات کانہ ذر چاہے انسان چھ جن چھ حیوان چھ پہاڑ چھ سمندر چھ ہوا چھ آفتاب چھ زون چھ کائنات کانہ تہ چیز نہ ہیکہ مے نفع واتنوت نہ ہیکہ مے ضرر واتنوت اللہ ها یک خدا ایسی یہ سوری چھ اسباب اسباب چھ سوری اللہ تعالیٰ سنس اکت سنس الملک یس بادشاہ چھو یس حکمران چھو تمسی اچھ چھ سوری کی تمس ورائی چھو کہن کی کہن اختیار چھو یعنی یہ توحید چھ اندر تمی اندر مضبوط گیسی تیلچہ سانی زندگی عبداللہ اللہ تعالیٰ سن بند تیل ہیکو اللہ تعالیٰ بروٹ کر سا عبادت کرت اس عبادت اللہ تعالیٰ قبول کر اگر یہ توحید اس نش چھ مومن کنس ون یمس توحید آس کوئی اندازہ کر سکتا ہے اس کے زور بازو کا مومن آؤ نہیں چاہ سمجھ کے مومن کس ون تاز امس مومنس چھ زیادہ کھت زیادہ تعلق پنس جسمس سمس تعلق زیادہ زمینس سمس تعلق آسمانس سم تھو نش تعلق ثتت کی کہ یہ کرے پن تعلق خدا امس ترے فکری بچا کوئی اندازہ کر سکتا ہے اس کے زور بازو کا ونکس ساروی کھت زیادہ کمزور مسلمان ساروی کھت زیادہ مظلوم مسلمان ساروی کھت زیادہ تباہ حال مسلمان ساروی کھت زیادہ غلامیت نال گمت مسلمانس کیازی یہ مومن
اگر أمس إيمان قوة آسي هي آنجي أتو قوة كيا كرق سانداز كوي انداز كر سكتا ہے أمس كي زوري بازو كا نگاه مرد مومن سے بدل جاتی ہے حضرت خالد بن ولید رضی اللہ تعالی عنہ تمس نشن آو ایران کے سپاہ سالار سن قاسد کیس حض کرو پانوان کات بات جنگ کرن بروٹ کرو اس پانوان کات بات اس ما گئی اس پانوان کنی چیز اس پر کمپرومائز تاکہ جنگ گسل اس پانوان اس آو ایران کس سپاہ سالار سن قاسد حضرت خالد بن ولید رضی اللہ تعالی عنہ کی تشریف تھوئیت پنن مشیرن سن قاسد آو تم قرارز بعض سوز سپاہ سالارن تکنم تکنم ونیو اس سمکھاو جائے چھو فلن جائے اگر تو تتیو تتت سمکھاو اس کا ٹائم اس پر سو ٹائم تکول مقرر ایمو حضرت خالد رضی اللہ تعالی عنہ خاموش سان بوزن نظر سے سمس پر قاسد اس پر چس نظر قاسد گابلو آخر اس پر بوزن حضرت خالد رضی اللہ تعالی عنہ کی مشتون چون سپاہ سالار سے تجویز منظور مگر یہ دراو قاسد قاسد اس پر چس برابر اس نظر پورا نظر تھوڑے اس پر ییلہِ قاسد دوٗر پہن ووت یہِ آو واپس أمِس ؤژھ تھر دوٚپنَس تھر کیٛازِ ؤژھٕے دوٚپنَس یہِ حظ چھُ سورُے میٲنِس سِپاہ سالار سُنٛد جال سُہ حظ چھُ یژھان ژےٚ قتل کَرُن سُہ چھُ یژھان ژٕ گوٚژھُکھ پرٛایویٹ مےٚ نِش یُن پَتہٕ ژٕ حظ ژٕ قتل کَرُن دوٚپنَس ژےٚ کیٛازِ ووٚنُے ژےٚ دوٚپنَس چانیو نظرو حظ کوٚر مےٚ أنٛدرٕ تَلُک مےٚ نہ حظ روٗد نہٕ پانَس تامَتھ کِہیٖنۍ أتھۍ چھِ وَنان نِگاہِ مرد موٗمِن سے بدل جاتی ہے تبدیٖلی نظرِ سۭتۍ گوٚو تٔمِس سُہ اِنقلاب پٲدٕ کہِ سُہ ہیوٚک نہٕ پَنُن یہِ خود یہِ پروگرام پوٗشیٖدٕ تھٲوِتھ کینٛہہ سۄ درٛایہِ نٮ۪بر کَتھ یَکدَم زورِ بازوٗ کیٛاہ اوس حضرت خالد سُنٛد رضی اللہ تعالیٰ عنہ أکِس جنٛگَس منٛز چھُ تاریٖخ تاریٖخ وٕچھِو تُہۍ عربٕکۍ تھٲوۍ ایرانیو برونٛٹھ برونٛٹھ دوٚپُکھ تُہۍ یہِ لٔڑِو گۄڈٕ لٔڑِو تُہۍ شیٹھ ساس ٲسۍ عربٕکۍ سِپٲہی کافِرَن ہِنٛدۍ سِپٲہی شیٹھ ساس حضرت ابوٗ عُبَیدہ بِن جَرّاح رضی اللہ تعالیٰ عنہ اوس أمیٖرِ لَشکَر یہِ چھُ مَشوَر کَران کہِ خالد بِن ولیٖدَس سۭتۍ کیٛاہ کَرو أسۍ کِتھ پٲٹھۍ لَڑو یِمَن سۭتۍ حضرت خالد چارٕز کَران مےٚ دِیُکھ تۄہہِ شیٹھ نَفر صرف شیٹھٕے نَفر دِیِو بَدَل لَڑٕ یِمَن سۭتۍ حضرت ابوٗ عُبَیدہ چھُ فرماوان أمِس کہِ ژٕ ما چھُ ڈُلومُت ژٕ کیٛاہ وَنان یِم تہِ چھِ عرب أسۍ تہِ چھِ عرب یِمَن چھُ سامان سانہِ کھۄتہٕ زیادٕ ژٕ چھُکھ دَپان شیٹھٕے نَفر مےٚ وَنہٕ بہٕ دوٚپمَس نہ حظ ژٕ کَر بَروسَے مےٚ پٮ۪ٹھ حضرت ابوٗ عُبَیدہ چھُ بَروسہٕ کَران شیٹھ نَفر چھُ حضرت خالد بِن ولید پانہٕ ژارَن الگ الگ ژٲرِتھ کَڑان شیٹھَن نَفرَن شیٹھ نَفر چھِ شیٹھَن ساسَن منٛز آسان تَمہِ پَتَن چھِ شیٹھ نَفر واپَس نیران ہُم شیٹھ ساس چھِ ژَلان کوٚی اندازہ کَر سکتا ہے اس کے زورِ بازوٗ کانٛہہ نِگاہِ مرد موٗمِن سے بدل جاتی ہے تبدیٖلی مگر یہِ کُس چھُ یہِ چھُ موٗمِن یِم چھِنہٕ ژٕ تہٕ بچہِ باطِل چھُ یژھان اِسلام گژھِ آسُن باطِلَس چھُنہٕ اِسلام کھران کینٛہہ تِکیٛازِ سُہ ہیٚکہِ نہٕ اِسلام مِٹٲوتھٕے باطِل دَپان ٲسِن سا اِسلام تہِ مگر یہِ گژھِ میون زیر دَس آسُن یہِ گژھِ مےٚ ماتحت روزُن باطِل یژھان اِسلام دَپان کُفرَس سۭتۍ چھَنہٕ مےٚ لَڑٲے کینٛہہ کُفُر ٲسِن مگر یہِ گژھِ میون زیر دَس آسُن بِلحُدا ودیٖن الحقی لِیُظْہِرَہُ عَلَى الدِّینِ کُلِّہِ تاکہِ یہِ کَرِ تَمام دیٖنَن پانَس ماتحت تَوَے چھُ اِسلام آمُت
باطل دپن نہ اسلامی بناون بہ ماتحت گو یمن چھ پان ون لڑائی ہوش دپن ژٕ روز مے غلام ہوش دپن ژٕ روز مے غلام وہ کس کس بنا غلام بنا سی بیس اس طاقت وول آمس نش قوت اکس نش قوت تمس نش اٹم بم تمس نش جہاز تمس نش لشکر تمس نش بے شمار فوج بیس نش کہین بیاکھ پتھر پیمت تمس رب دپان ٹھیک پتھر پیمت کی نش قوت ایمان ٹھن ایمان اگر ژے ایمان آسی ژٕ وچھ جنگی بدرس من کیا کور تمو ترے ہاتھ تک واو صاحب صاحب تمن اس ایمان قوت اس نہ کہیں تلوار آ سک نہ کہیں اک صحابی اک شخص آن سو اس مسلمان بنوت کی تم سات ایم سات لڑائی وچھ اتی چلن سو گو پیغمبر صاحب رسیا محمد کیا دلیل کیا لڑائی آئی کیا دلیل تمہس یہ ہسا مے پنی بچس امے کبھی یم تہ مے امے کبھی تم کیا چلے تمہس بہس دپن لا الہ الا اللہ خدائے سورے چھ کہ معبود بہس دپن چور مت کرتو زنا مت کرتو قتل مت کرتو گندگی مت کرتو خدا تعالیٰ سن حکم مانتو تمہس چھ پوز ون یمن کیا ہو یم چھ غلط تیرے لڑ بچ چاہیے والا یمن خلاف ہے لڑ بچ اگر بہ چانہ طرف لڑ مے کیا میلے حضور صلی اللہ علیہ وسلم فرمان سے میں نہیں جانا اگر تم ہے سے میں نہیں جانا یہ دفعہ تلس میں بہتر نیرو چانہ طرف لڑنے خاطر مگر مشن تلوار ہی بچا کر بہت مصاب سے اس تلوار تمہیں اس فجوز کرتاں تلوار تمہیں اسے کھوں مس فرماوس کھزر لگا یہ ہو ہمیں کھزر لگا ہے باہم نے سب دس بگوار کس میں تر بنی تلوار تو بس کا سلاگ یہ جو ایمان قوت اچھ کھزر لگی تی تلوار بنن اچھ مومنی لوری تی سو سرز بنن یہ سر تمام سائلن حضرت موسیٰ علیہ السلام سے لوگ تم سے رب فرماون وما تم کا بے بھی نہیں کہ یا موسا اے موسا یہ کیا چھ اتس کر آ رہی آسا ہے اتوکل علیہا وہو شبہ علی غنمی ولی فیہا معارف اخرى یہ حسن لوگ آج بھی یہ دکراون تھی بیش سب بھی تیر پکناون تھی تیر تو اس نے جب سوئی تیر تھی حسن پکناون بیش سب کیا کلما ہے آلہ التحا اے موسا تسا یار تراؤن یہ دور فالقا فیضائی حیتی تسا ات لوری بنیو بور سرد رب فرمانا کی اسے دور اس سرد بناو اس میں کم سر پس دور بناو اس میں کم لوری بناو سرد سرد بناو دور اتم بمز بناو بل کلاو نا تماش اس میں کم تماش اس بناو اتم بم اس میں کم چلی چلی کم مگر شرط چھو کہ اس ات تماشس اٹم بم بناوی تہد ات گھس آسن ہاتھ ہے اللہ کا بندے مومن کا یعنی مومن سن ات آسی تیلی بنی تماشس تی اٹم بم تیلی تہندس مخالف سندس اتس مز اس اٹم بم چھو تٹ بنی تماشی مگر مومن ان الذين امنوا وعملوا الصالحات تو یہ اس بوز بوز کی خبر تھی نیوزیلینڈ اس میں گل فائرنگ جمعہ نماز ہے سے پڑھن بچ مس جمعہ نماز ایس کہتا ائے تے مار نماز نماز فائرنگ کر ائے کم کم دہشت گرد جماعت دون مسجد میں گل فائرنگ واری مسلمان ان تک نماز اس پر قتل کر شہید کر کیا اسے تم کیا جائے شہید کر تم کو قصور اس کو مت
رب فرمانا يا شيء قصور وما نقموا منهم إلا أن يؤمنوا بالله العزيز الحميد يمنون سالم كنت بور قصور سيو هاي كي مسلمان شبنس ربس بروت كن سيدي يا مسلمان جو ربس تسليم كرن وحده لا شريك يو هاي تشمس قصور يو هاي تشمس نشان بور عيب باطلس بروت كن كي جاي وحده لا شريك اس ايمان انا يتامت مؤمن امس ايمان انا لوزي تو تامت تلس لوك از نوت كن يو قصور تسليم كو امس شو پن ديفنس كون امس پن دفاع كون مگر كاي کس دفاع پن امس شو ايمان دي امس شو ايمان کمزور شو دنيا هس پات پات وينكنس شو عبادل ز پرشن كاي مان غلام بادلس چھ وینکنس اس غلام اکیت سے شاکا اسی کیت سے آتمس کی کمزوری باسی نہ بچوس تو غلام غلام بادلو کو غلام بادل چھ وینکنس دبن کی مے چھ چلن فوسل کارن سو بلاون پن وکیل کا مگر یہ وکیل گژھ نہ چانے آیو کا سن کے یہ وکیل تہ تمہ پیچھے یو رہی البتہ سلیکشن چھ چھ کر کام کس وکیل کا یہ سلیکٹ مگر یہ وکیل کی چھ بادلو کوئی وکیل یہ چھ تہ چون وکیل کے سلیکشن چھ وکیل چلن ووٹنگ چھ تیار سلیکٹ کر چھ کس کر ہن پن وکیل تہ سلیکٹ مگر یہ وکیل چھ چھ پن طرف سام کے یہ پٹھے یہ بات لکھے طرف یہ وہی منسوی سام دپان بروٹ عام یہ حقیقت کے یہ عام کتھا اس میں بروٹ شیر تو سنی نے اس پان میں لڑائی آس یہ سنی اس کو شی علاقہ اس میں پھسن اچانا تم شی اس کال جن سام عام کتھ حقیقت چھا نہ چھا اس پہ اکس بروٹ ہاس سنی شی لڑے آس زبردست پتہ اس کال جن سان اکھ شی اس تس دیو بیاکھ اس نے ہتھا گوی کیا ہے مہدیس تھوس ان ہے واسا واسا بینی بیس تاکہ اس سی تھوس دیو یہ تا بات اس کھون دا اس کار کھبر اس نے ہی چھا گالا چھا یہ ہے حقیقت چھے ممکن اس سے آپ تشی نبن ہوئی مسمن دیتوس ہتھا گوی کیا ہتھا یہ چھے گوی سان تا یہ چھے چھا گوی واسا مینی شن یہ سی دیون تا پوئر تھوس بیاکھ سنو مینی شی سی دیون تا پوئر تھوس گچھا کوت وجہ بڑ بار وجہ یہ ہوئی کہ اس سے نا سمجھ اس سے ایمان صحیح کے اس سے مجھے تربت فکرے سالار کارما ہے میرے حجاز اپنا اس نام سے باقی آرامی جان سالار کارما تو نس فکرے کہ اس سے تسلیم جو کرمت محمد رسول اللہ صلی اللہ علیہ وسلم سجن اس مجھے سمجھے آمد کہ یہ چھا میون رہبر کن نہ ٹھیک ہے چھ آو معراج وقت بس ووت اس ورس ونچ ورس ونچ نشان دی موئی مبارکن ہز نشان دی مختلف آستان پہ لوکن پجو مگر حقیقت چھن پاگم برسو تج آس سو چھی سان دلن مز سوری نبری نبری حقیقت چھئی نہیں ہے حقیقت چھئی سانی درن موز شیطان بھی سانی درن موز باطلن گھر برمود سون سوری معاشر سون سوری معاشی زندگی تمام زندگی چھے باطل چھ غلام بنے ہوس باطل چھ غلام اسلام چھنے کے دین چھنے کے اسے ایس اللہ تعالیٰ ہم آزاد پود کرمیت باطل نشے تاوی چھ حضور صلی اللہ علیہ وسلم پنی ابتدائی نبوت چھ زندگی منز تمام گرن پھیرن پنی رشتدارن پھیرن قولو لا الہ الا اللہ تفلحو اے ساری منتو لا الہ الا اللہ آزاد گسی ہوتا ہے چھو غلام بنی
تُہۍ چھِو پوتلٮ۪ن ہِنٛدۍ غلام بَنیمٕتۍ، تُہۍ چھِو بَچَن ہِنٛدۍ غلام بَنیمٕتۍ، تُہۍ چھِو مٲلِس ماجہِ ہِنٛدۍ غلام بَنیمٕتۍ، تُہۍ چھِو دُنہِکۍ غلام بَنیمٕتۍ، تُہۍ چھِو پونٛسٕکۍ غلام بَنیمٕتۍ، تُہۍ چھِو اِقتِدارٕکۍ غلام بَنیمٕتۍ، تُہۍ چھِو پرٛٮ۪تھ کُنہِ چیٖزٕکۍ غلام بَنیمٕتۍ۔ یِمو تَمام آگو نِش چھٔلۍتو تۄہہِ پَنُن دِل، تُہۍ ؤنۍتو لا الہ الا اللہ۔ سون آگہٕ چھُ اَکوے وحدہُ لا شریٖک۔ أسۍ مانو تُہُنٛدُے یوت آرڈر، بیٚیہِ کٲنٛسہِ ہُنٛد آرڈر کَرو نہٕ أسۍ تسلیٖم کینٛہہ۔ نہ مانو أسۍ گَرِ زَنانہِ ہُنٛد، نہ مانہِ زَنان خانٛدار سُنٛد، نہ مانہِ شُر مٲلِس ماجہِ ہُنٛد، نہ مانہِ مول موج شُرٮ۪ن ہُنٛد، کٲنٛسہِ ہُنٛد مانو نہٕ أسۍ، مانو صرف لا الہ الا اللہ وحدہُ لا شریٖک سُنٛد حُکُم مانو۔ ییٚمسٕے سۭتۍ سُہ دَپہِ اَسہِ تعلُق تھاوُن، تٔمسٕے سۭتۍ تھاوو تعلُق۔ ییٚمِس سۭتۍ دَپہِ تعلُق ژَٹُن، تٔمِس نِش ژَٹو أسۍ تعلُق، تِکیٛازِ رۄب تہِ چھُ فرماوان کہِ دُنیاہَس منٛز چھُ کامیاب سُے قوم، دُنیاہَس منٛز چھُ سُے مُسلمان کامیاب یُس رحمان بینہم آسہِ، پانہٕ ؤنۍ آسہِ رحم دِل، نرم طبیعت آسہِ پانہٕ ؤنۍ، لڑایہِ وول آسہِ نہٕ کینٛہہ، پانہٕ ؤنۍ آسن نہٕ تِم اِختِلاف کَران کینٛہہ۔ یِتھ پٲٹھۍ سانٮ۪ن علماہَن منٛز وٕنکیٚنَس اِختِلاف چھُ، بہٕ اوسُس اوترٕ أکِس مجلِسَس منٛز، تَتہِ تہِ کٔر مےٚ یہِ گُزٲرِش، مےٚ دوٚپُک تۄہہِ وٕچھِو تۄہہِ علماہَن ہُنٛد جمکَٹ چھُ ییٚتٮ۪ن، یِمو علماہو کَم بَلٲے پَنٕنۍ لیٖڈَر۔ بہٕ اگر وٕنکیٚنَس ییٚتٮ۪ن اعلان کَرٕ کہِ فَلٲنۍ کٲم کٔرِو سا، کٕہٕنۍ مانہِ میٲنۍ کٲم، وۄنۍ حظ بوزَن سٲری، میٲنِس اِمامتَس گژھن سٲری خۄش۔ مگر اگر بہٕ کانٛہہ کَتھ وَنہٕ کہِ ہے وۄنۍ کٔرۍتو یہِ کٲم، کٕہٕنۍ مانہِ، تِکیٛازِ تِمن چھُنہ پَتہٕے کہِ یہِ ہم چھُ صرف کۄکرٕے یوت کھٮ۪وان، تٔمِس چھِ صرف پانَس ناٹَے یوت کھیٚنۍ، یہِ چھُ اَسہِ دَپان ؤلِو پٔکِو مُصیٖبتَس منٛز پھٔسِو۔ لیٖڈَرشِپ یۄس دِژمٕژ ٲس رۄبَن اِسلامَس منٛز، سۄ ٲسٕکھ علماہَن دِژمٕژ۔ علماو کَرِ لیٖڈَرشِپ صرف اِستعمال پَنٕنہِ کھٮ۪ن چٮ۪ن خٲطرٕ، علماو کَرِ لیٖڈَرشِپ اِستعمال پَنٕنۍ دَستار بَندی ہِنٛدِ خٲطرٕ۔ تِمو کٔر نہٕ یہِ لیٖڈَرشِپ اِستعمال، تِمَن ووٚن تِمَے اَتٮ۪تھ کہِ أسۍ چھِ قوم کَران پَنٕنہِ خٲطرٕ اِستعمال، پَنُن پان چھِنہٕ أسۍ قومہٕ خٲطرٕ اِستعمال کَران کینٛہہ، پَنُن پان دیُت نہٕ اَسہِ قومہٕ خٲطرٕ برونٛٹھ کُن کینٛہہ، بٔلکہِ قوم کوٚر اَسہِ پَنٕنہِ خٲطرٕ اِستعمال۔ مےٚ چھِ پونٛسہٕ ضروٗرت دارالعلوٗمَس، بہٕ چھُس قوم اِستعمال کَران، دارالعلوٗم کوٚر نہٕ مےٚ قومہٕ خٲطرٕ اِستعمال کینٛہہ، کوٚر مےٚ پَنٕنہِ خٲطرٕ اِستعمال۔ مدارِس بَنے وٕنکیٚنَس، مدارِس چھِ پَنٕنہِ اِستعمال خٲطرٕ، قومٕکۍ اِستعمال خٲطرٕ چھِنہٕ کینٛہہ۔ قوم چھِنہٕ أسۍ تقسیٖم کَران دارالعلوٗمَن ہِنٛدِ ذٔریعہِ، مدارِسَن ہِنٛدِ ذٔریعہِ، مسلَکَن ہِنٛدِ ذٔریعہِ، جمٲژَن ہِنٛدِ ذٔریعہِ کوٚر اَسہِ قوم تقسیٖم، قوم کوٚر نہٕ اَسہِ ہُشار کینٛہہ، بیدار کوٚر نہٕ اَسہِ قوم کینٛہہ۔ یِہوے وجہ چھُ کہِ لیٖڈَرشِپ چھُ وٕنکیٚنَس تِمَن اَتہِ یِم شراب چَنہٕ وٲلۍ چھِ، یِم زار گِنٛدَن وٲلۍ چھِ، یِم استحصال کَرَن وٲلۍ چھِ۔ علماہَن اَتہِ چھُنہٕ لیٖڈَرشِپ، عالِم چھُنہٕ وٕنکٮ۪ن کانٛہہ لیٖڈَر اَسہِ، چھُ وجہ یِہوے علماہَن اِنسان یوٚتامَتھ نہٕ ایٖمان مضبوٗط پانَس اَندَر کَرِ، یوٚتامَتھ نہٕ یہِ پَنٕنِس پانَس تَتھ زُمرَس منٛز شٲمِل کَرِ یَتھ زُمرَس رۄب فرماوان چھُ کُن تُم خیر اُمَتٮ۪ن اُخرِجَت لِلناس۔ اے صحابہِ کِرام، یہِ چھُنہٕ اَسہِ وَنان، یہِ چھُ صحابہِ کِرامَن خِطاب کَران کہِ اے صحابو، کُن تُم خیر اُمَتٮ۪ن، تُہۍ چھُو تَمام اُمَت منٛز بہتریٖن جماعت، اُخرِجَت لِلناس، تۄہہِ چھُو لوٗکَن خٲطرٕ کٲم کَران، تۄہہِ چھُو لوٗکَن تام دیٖن واتناوُن۔ صحابہٕ درٛاے، بَس مۄکلیو وۄنۍ دیٖن تہِ اَتہِ سۭتۍ، نہ یہِ چھِ وۄنۍ ذِمہٕ دٲری تِمَن پَتہٕ یِم آے، تِہِنٛز ذِمہٕ دٲری کہِ تِم واتناوَن دیٖنٕچ کَتھ، صحیح دیٖنٕچ ترجُمٲنی کَرن، نٮ۪مازِ ہٕنٛدۍ مَسایِل، یِم فروٗعی مَسایِل اَسہِ برونٛٹھ کَنہِ چھِ،
имчи батай. Усул чүнэсэ хатан гэрэт. Асли чүн усул ийгүй. Фолуан кавад. Ланжи. Дима ваар даван имсатан шиим чүнэ пэвад. Ясы кул асы гоб гавэс мэнс. Тацы лэн пута. Шиину гавэр сүзгасад пэрдэ. Тацы лэн пута. Агасы лэн так авэзаа лози. Тацы юэн. Май сүштар дэнхан таван гэрэт. Ваат хам сүскара. Ein Herr ist dann mit dir, wir haben meine Zentrum gesehen. Go, ihr könnt ab Lange essen, ein Arsch. Aber ein Mischin ist ein Kuhlöf von Lange kein ein Arsch gehabt. Wenn ihr das zu Islam, Kuhlöf ist ein Patron drauf. Euch ist Lange ein Arsch gehabt. Namaz ist ein Paran gehin. Was ist ein Karin, was ist ein Karin, was ist ein Karin, was ist ein Karin, Namazı ne güne, kulluğu ne güne? Rafiyeden de skaltım olma esi. Askaltım varım ki Yusuf'a imamı ispatı Sura-i Fatiha'yı paylaşıp sağsız kuhu gönlendi. Hıtak demin değil. Demin sen Sura-i Fatiha'yı bir şeyde siyadık su yapayım. Gönlük kalın Sura-i Fatiha'yı ya. Batı su gönlük kere ya, sevap kere ya. Gönlük su demin Sura-i Fatiha'yı ya. Nasıl ayçım Sura-i Fatiha'yı nasıl? اگر کا مقتدی چھ امام صاحب اس پتہ قران پڑھن تو ہن قران ہی بولتے یوسوری قران ہی غلط تے نماز کا پے بس نہ تے اتے کھلو ی روت کوئی نہیں کیا اے میں مسائل کری اسی پڑھ حقیقت ہے اس اسلام چھ ستو وے سے تلے ستو وے سے بہ نہ گت رب سن یہ عین اس اسی پڑھ کے قران یہ فرمان ہے حضور صلی اللہ علیہ وسلم لن تزلوا ما ان تمسکتم بهما اگر تو ایمن دون چیزن تھاپ کریو ہرگز گچھن گمرا ہرگز دلیل نہ مگر تو یہ تو زیجنس کتاب اللہ رسول اللہ اخرت تو قران بیرت تو سوئی نبی حضرت نبی اکرم صلی اللہ علیہ وسلم کی سنت Kami varaya yümken çiğiz çıvdım dayıydı. Dayıydı ki yemeyiz içiniz. Agar dayı ihtilaf resmü kuni bağını veriyor. Üç İslam'ı kusul et. Fe imkana zaten fi şey. Agar zaten ne bağını veriyor ihtilaf kusi kuni katımız. Su ihtilaf kat adam da sınıma veriyor. Su kas münsifas dışını mor. Fırduhu illahi var Resul. سنیو تو ای دان من صفت نشی کتاب الله سنت رسول الله یم نشی تا ای و تو پانوین تا نازت بود کریو پیش قرآن اس پرچوس کی اتناز اس کیا چاہا کریو پیش حدیث اس پرچوس اتناز اس کیا چاہا سخن چوگا سر تمیز نشن یہ بھی اس نے قرآن کا داد نہ حدیث پتا ہوں کہ دس چمی نشن کہاں یہ ون کنی گاو کتاز یاد دیتا فاصل کر دیتا ہے چونکہ میں چھل میں تیز حقیق فوضل کرنا سن کے بس دبن تمس تاکہ کچھ چیزیں مقدم تاکہ کچھ چیز سرپنج بڑی بڑی تمسی پر لیکن تاکہ آسن سردار جی سرپنج بس سردار جی اس پر لیکن اچھا یہ بس کرتا ہے یہ فوضل موقع اس پر لیکن آسن سکو اس میں والن تاکہ تاکہ ہم چھو پھلان امام صاحب سہاز کری فوضل مگر تمس بیچارے سے پاتے ہیں کہ امام صاحب اس نے چھو اگر پاتا تو میں چھو بیر نہ تاکہ اس فوضل تہندس امس امام سے کھوتے چھو یہ سکھی بہتر یس پاسے ہی کرے یہ چھ سائن مس سائن اسلام کی وجہ سے پوزیش یہ حقیقت سادی ہے اس اسلام اس سائن دین ہے تو وچو تو یم ساتن فوس نیو کوئی گامس مز تک کس کہ تک رہے امام صاحب فوس نہ تک جی امام صاحب فوس تک کرن تک مقدم سو مقدم کو سوی شو پرانی ومود آل پربے کام کام مقدم بھی دے یہ بس موٹ آسی جس سو شو پرانی مقدم یہ سو یوٹ آس تمیش نہیں آسن مجھم کہ ہمیشہ دین اس کے پتا ہمیشہ اسلام اس کے پتا نہیں جو آل پربے یہ شو پربے زیوٹ چھو مقدم بنے ہو گیا پانس وقت یہ من رب فرماور مترفیر یمن والیا پونس چھ دولت چھ زیادہ باقی نہیں کھوتا زمین چھ زیادہ یہ بھائیو مقدم اچھا
ki vaca yok ki ulema yemiş. Ulema olsun bunun vekar katına gelip. Dikâzi yemek kum deyin. Yemekar İslam'ı yemin nâzı. Allah-u Teala deyin. Ey Allah, İslam'ı yemin nâzı. Ey Allah,